موے مُبارک کیٛاہ کرو؟ یاد تھٲیِو، تبرکاتٕکۍ چھِ أسۍ قٲیِل۔ تبرکاتن منٛز چھِ خٲر و برکت، لیکن عبادت چھِ کرُن صرف حضرت۔ امام بخارین کٔر مستقل اکھ عنوان ڈۄڈس صفس قٲیِم کہِ تبرکات چھِ، تبرکات چھِ، لیکن سند گژھِ آسُن صحیح۔ سندِ بغٲر گژھِ نہٕ کار آسُن کِہیٖنۍ تہِ نہٕ۔ کٲنٛسہِ پیغمبرس سۭتۍ کانٛہہ چیٖز اگر ٹچ گوٚو، سُہ چھُ آسان محترم۔ کیٛاہ چھُ آسان؟ محترم۔ بخاری منٛز چھِ واریاہ روایتہٕ موجوٗد۔ نبی پاک صلی اللہ علیہ وسلم چھِ موے مُبارک صحابہ صٲبن نِش موجوٗد۔ کیٛاہ آسہِ؟ صحیح حدیث چھِ موجوٗد، مسلمس منٛز چھِ موجوٗد۔ حضور علیہ السلامن کوٚر ٲخری حج۔ نبی پاک صلی اللہ علیہ وسلمن کوٚر ٲخری، یُتھُے ٲخری حج کوٚرُکھ، حجس منٛز چھِ آسان 10مہِ تٲریٖخ، حاجن آسہِ پتہ ژور کامہِ کرٕنۍ۔ دوٚیمِس کٔژ کامہِ؟ نمبر 1، شیطانس کٔنۍ دِنۍ۔ نمبر 2، مس کاسُن، یہِ ذبح کرُن۔ اور نمبر 3، مس کاسُن۔ اور نمبر 4، پتہٕ طوافِ زیارت۔ طوافِ۔ میٲنۍ پیغمبر صلی اللہ علیہ وسلم بیٖٹھۍ موے مُبارک کاسنہٕ خٲطرٕ۔ نٲیِد آو، وۄنۍ کیٛاہ کاسہِ؟ میٲنِس پیغمبرس زُلف۔ کیٛاہ آسہٕ؟ یُتھُے زُلفِ مُبارک کاسنہٕ یِن، صحابہ صٲبن جُرمُٹ گوٚو پٔتۍ کِنۍ جمع۔ کمہِ موٗجوٗب؟ أسۍ رَٹو موے مُبارک۔ یہِ چھُ صحیح حدیث، بخاری منٛز چھُ، مسلمس منٛز چھُ۔ بہرحال، حضوٗرن ووٚن ابو طلحہ، کمانڈر، ژٕ اَتھ منٛز بٲگراو۔ کیٛاہ؟ صحابہ صٲبن نی تبرُک کمہِ خٲطرٕ؟ صحیح حدیث، صحابہ صٲبن کیٛاہ نی؟ پتہٕ چھِ لیکھِتھ، اَسہِ چھِ حدیثٕچ کِتاب اکھ، بخاری شریفٕچ شرح، تٔمِس چھُ ناو عمدۃ القاری۔ یِتھ کٔنۍ ترمذی ہٕنٛز شرح چھِ معارف السنن۔ یِمن کِتابن منٛز چھُ اکھ عجیٖب واقعہ لیکھِتھ۔ دَپان حضرت خالد بن ولید تہِ چھِ اَتہِ بِہِتھ۔ کَتہِ؟ حضرت خالد بن ولید چھِ اَتہِ بِہِتھ۔ کَتہِ؟ أمِس چھِ وَنان ابو طلحہ، حضوٗر، یَپٲرۍ دٔچھنہِ اَتھٕ مَس کاسُن، یَپٲرۍ چھُ آسان کاسُن۔ رَٹ۔ ہُم کَران تھَپھ تھَپھ، یہِ وَنان رَٹ، بہٕ رَٹَے نہٕ کینٛہہ۔ کُس؟ یہِ نہٕ رَٹان نہٕ کینٛہہ۔ یَپٲرۍ کُس؟ رَٹ خالد، نہ بہٕ رَٹہٕ نہٕ۔ دیُت ساروٕے، یَپٲرۍ کُس؟ یہِ نہٕ رَٹان۔ یُتھُے یَپٲرۍ یہِ آو، مےٚ دِیِو۔ کیٛاہ؟ کٔمۍ؟ خالدن روٚٹ۔ روٚٹُن کُس؟ برابر روٚٹُن۔ پتہٕ درٛاے سُہ، صحابہ صٲبو تھوٚو تبرُک۔ صحابہ صٲبو تھوٚو تبرُک موٗجوٗد پانس۔ صحابہ صٲبو تھوٚو تبرُک۔ مےٚ چھِ اتھ پٮ۪ٹھ کِتاب لیٚچھمٕژ، چھپے نہٕ کینٛہہ، اللہ تعالیٰ کٔرِنۍ تتھ اسباب تِتھۍ پٲدٕ، سۄ گژھِ چھپٕنۍ۔ کِتاب چھِ مےٚ قریب 100-200 صفحن شاید آسہِ یہِ کِتاب چھپیمٕژ۔ تتھ منٛز چھِ مےٚ سٲری چیٖز مےٚ لیکھمٕتۍ۔ تو گٔے حظ کٲم، بہرحال نِیَکھ ساروی تھٲے پنٕنۍ پنٕنۍ تبرُکات موٗجوٗد۔ یُتھُے موٗجوٗد تھوٚومُت، حضرت خالد، تٔمِس اوس نبیَن تھوٚومُت ناو سیف اللہ۔ تٔمِس اوس ناو سیف اللہ، رۄب سٕنٛز تلوار۔ یَتھ جنگس تہِ گوٚو، سُہ درٛاو برٛونٛہہ۔ یَتھ یَپٲرۍ مٲدان گوٚو صاف۔ مٲدان گوٚو۔ دَپان أکِس موقعس پٮ۪ٹھ درٛاو خالد، شاید جنگِ یرموک کِنہٕ کیٛاہ تام چھِ، تَتھ منٛز درٛاو خالد لڑان، چیف کمانڈر چھِ، چیف کمانڈر چھِ لڑان، أمِس پیٚیہِ ٹوٗپۍ پتھر۔ أمِس پیٚیہِ ٹوٗپۍ۔ ٹوٗپۍ پیٚیہِ پتھر، درٛاو ہوکُن لڑٕ حالس۔ نٔر چھِ پھُٹان، زنٛگ چھِ پھُٹان، پَکان چھُ برٛونٛہہ کُن۔ ہے، أمۍ حظ کٔر کٲم، أمۍ ترٛوو جنٛگ، ہوکُن چھُ ٹوپہِ لَمان۔ کَتھ لَمان؟ یہِ چھُ یوٗت زیوٗٹھ حملہٕ کران لوٗکَن، کَمہِ موٗجوٗب؟ أمۍ رٔٹ ٹوٗپۍ لاسٹَس منٛز۔ پَتہٕ ییٚلہِ جنٛگ مۄکلیو، دوٚپمَس، کٔمۍ دوٚپُن؟ دوٚپُن، خالد، بَڑٕ عجیٖب نفرا چھُکھ ژٕ۔ بَڑٕ عجیٖب نفرا چھُکھ ژٕ۔ ژےٚ سۭتۍ ہا سورُے مسلہٕ خراب کٔرِتھ، ٹوپہِ موٗجوٗب رۄپیہِ 500، پانٛژھ لٔگۍ تَن، ژور لٔگۍ تَن۔ 400 رۄپیہِ کوٚرُتھ زُو کوٚرُتھ، ہٮ۪ژاہ ژٕ پَنُن پان تباہ کٔرِتھ۔ کمانڈر اگر شہیٖد گٔے تہٕ روزان کیٛاہ اَتہِ؟ جنٛڈ تہِ پیٚیا پَتھر، یہِ تہِ گژھِ مسلہٕ خراب۔ حضرت خالد تہِ کھٮ۪وٕ کَتھٕے۔ ہے، ووٚنُن حظ، دٔلیٖل کیٛاہ؟ ژےٚ کیٛازِ کوٚر توتہِ وَن تہٕ یہِ؟ ییٚلہِ یہِ زیادٕ لوٚگ ژےٚ، یہِ کوٚر مےٚ یہِ نہ حظ، وَن حظ، ووٚن خالد، بوز یور۔ ٹوپہِ نہ اوس نہٕ مسلہٕ۔ ٹوپہِ بَران خبر کٔژ۔ یِژھ گرن پیغمبر صلی اللہ علیہ وسلم اوس نہ ہُتہِ مِناہَس منٛز موے مُبارک بٲگراوان۔ ژےٚ چھےٚ پَتہ مےٚ کُس ہیوٗ رَچاو، کُس ہیوٗ رَچاو؟ ابراہیم رَچھاو نا، مےٚ تھٲومٕتۍ تَمہِ دۄہ أتھۍ ٹوپہِ منٛز۔ بہٕ اوسُس ییٚلہِ جنگس منٛز ووت، بہٕ اوسُس یِہوٚے ٹوٗپۍ تھاوان کیٛاہ؟ بہٕ تہِ پکان اوسُس برٛونٛہہ کُن۔ مےٚ چھِ سۭتۍ کُس؟ نبی سٕنٛدۍ موے۔ نبی سُنٛد۔ آز پیٚیہِ سُہ پتھر۔ وۄنۍ اوس نہٕ مےٚ فِکرِ ٹوپہِ، مےٚ دوٚپ کُنہِ بدبخت کٲفرٕ سٕنٛز لتھ ما پیٚیہِ اتھ پٮ۪ٹھ۔ گلہٕ ہن خالد تہٕ گلہٕ ہن خالد، لیکن لتھ گژھِ نہٕ پیٚنۍ۔ تو صحابہ صٲبن اوس عظمت۔ بخاری منٛز چھِ روایت، حضور کرہن وضوٗ، یہِ آب یُس نہٕ تِم ٲسۍ دِوان تتھ پتھر تہِ پٮ۪نہٕ نہٕ کِہیٖنۍ تہِ، یہِ اوس تبرکات۔ بلکہِ بخاری منٛز چھِ روایت یہِ تہِ، نبی پاک صلی اللہ علیہ وسلم اگر بینی مبارک دٕنہن، یِتھ کٔنۍ ژٕ نس، چٲنۍ گٔے نس، میٲنۍ گٔے نس، اتھ منٛز نیرِ کھیٚیہِ۔ کیٛاہ نیرِ اتھ؟ کِنہٕ بیٚیہِ کیٛاہ نیرِ؟ کِنہٕ سۄن نیرٮ۪س؟ نیرِ کیٛاہ؟ میٲنِس نبی سٕنٛدِ ووٚنُن بینی مبارک۔ کیٛاہ ووٚنُس؟ اَمہِ منٛز یِن تَتھ چھِ وَنان ریزش مبارک۔ بخاری منٛز چھُ صحیح روایت۔ حضور اسلام یِتھ کٔنۍ ٲسۍ یوٗ کران، صحابہ صٲب ٲسۍ ہورٕ رٹان، متھان بُتھِس پٮ۪ٹھ۔